پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتٕچ فاشسٹ موذی رجیٖم، یۄس ہندوتوا جنوٗنیت چہِ سٲزشہِ تحت بھارتس منٛز حکوٗمت رٔٹِتھ چھِ تہٕ بھارتس ہندو راشٹر کِس جنوٗنس منٛز مُبتلا چھُ، تٔمۍ چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز 2019 منٛز غٲر آئینی حربس تحت خصوٗصی حیثیت ختم کرنہٕ پتہٕ اکھ جبرس تہٕ کشمیر دشمن پالیسین منٛز تیزی أنمٕژ تہٕ دوٚیمہِ طرفہٕ چھُ یِہے حکوٗمت پننٮ۪ن سیاہ کرتوٗتن وُرُن کرنہٕ باپتھ سینسرشپُک تہِ زال پرٛٮ۪تھ طرفہٕ وہرٲوِتھ۔ اتھ یٔج پالیسی تحت چھُ صحافی، حقوق انسٲنی ہٕنٛدۍ کارکُن موجودٕ صورت حالُک تحریری یا زبٲنی جٲیزٕ نِنس پٮ۪ٹھ تِم گرفتار سپدان، تِمن چھُ تشدد یِوان کرنہٕ یا چھِ دوران حراست لاپتہ تہِ یِوان کرنہٕ۔ بلکہِ ہٮ۪کو ؤنِتھ کہِ عام لُکن ہٕنٛدۍ ٹویٹر، فیس بُک تہٕ انسٹاگرام اکاؤنٹ سینسر سپدان، تاکہِ فاشسٹ موذی سُنٛد جبر روزِ برقرار تہٕ لُکن چھِ سیل فونن پٮ۪ٹھ تہِ آبزرویشن آمٕژ لگاونہٕ، تاکہِ جبرس تحت ظُلمس تہٕ غلٲمی پٮ۪ٹھ کٲشُر گژھِ زندگی گُزارنہٕ خٲطرٕ مجبوٗر۔ ژٮ۪تس گژھِ آسُن کہِ مقبوضہٕ ریاستٕکۍ ذرائع ابلاغ یا اخبارن ہٕنٛدۍ بٔڑۍ ادارٕ چھِ، تِمن چھُنہٕ قٲبض حکوٗمت کہِ اجازتہٕ ورٲے درُست ریاستہٕ حوالہٕ کانٛہہ خبر دِنُک تہِ اجازت یا صورت حالس پٮ۪ٹھ جٲیزٕ نِنٕچ تہِ کُنہِ تہِ صوٗرتہٕ اجازت۔ سُہ زن گوٚو، عملن چھُ مقبوضہٕ ریاستس اندر 10 لچھ فوج تہٕ سیاہ ایجنسین ہُنٛد ذٔریعہٕ لُکن ہٕنٛز زبان بندی آمٕژ کرنہٕ تہٕ اتھٕ آمٕتۍ گنڈنہٕ، تہٕ اتھ تاناشٲہی پالیسی چھُ قومی سلامتی ہُنٛد مذموم ناو دِنہٕ آمُت۔ مگر فاشسٹ مودی تہٕ تسٕنٛدۍ صلاح کار تھٲوِن یہِ ژٮ۪تس کہِ کٲشرٮ۪ن ہٕنٛدِس خاموش عزمس برونٛہہ کنہِ گژھِ یہِ چانکیٲیی پالیسی تہِ آب ثٲبت۔ تہٕ از نَے پگاہ چھُ غٲصِب بھارتس یہِ مانُن کہِ سُہ گوٚو کٲشرِس عوامس دباونس منٛز ناکام، بلکہِ پزِ فاشسٹ نریندر مودیَس پٔتمٮ۪ن 6-7 ؤرین ہُنٛد جٲیزٕ نیُن۔ سُہ کُس ظُلم، سُہ کۄس سٲزِش چھِ یُس نہٕ کٲشرِس خلاف ورتاونہٕ آیہِ، مگر کٲشُر عوام گوٚو بار بار نار درٛاو سۄن ثٲبت۔ کٲشِرۍ کوٚر پننہِ عزمہٕ تہٕ آزٲدی سۭتۍ محبت آسنہٕ حوالہٕ پرٛٮ۪تھ لحاظہٕ پننہِ قۄربٲنیو سۭتۍ یہِ واضح کہِ سُہ تھایہِ تاحصوٗلِ آزٲدی پنٕنۍ مزاحمت تہٕ جدوجہد جٲری، توٚتامَتھ یوٚتامَتھ نہٕ سُہ منزل پرٛارِ یتھ ناو آزٲدی چھُ۔